علماء اہل تشیعن ہُنٛد اکھ طرۂ امتیاز چھُ یِہوٚے، اسہِ یِم علماء اہل تشیع چھِ، أسۍ گٔے طٲلبِ علم، سون طرۂ امتیاز چھُ یِہوٚے، أسۍ چھِنہٕ پننیو ممبرو پٮ۪ٹھ یا سٹیجو پٮ۪ٹھ اکھ أکِس تیٖر چلاوان۔ ادٕ اوس سُہ پھلٲنۍ، تٔمۍ پوٚرُو پھلٲنۍ آیت غلط، پتہٕ کوٚر نہٕ یہِ، أسۍ چھِنہٕ تہِ کران۔ کیازِ اسہِ چھُ ونُن لایق واریاہ زیادٕ، أسۍ چھِنہٕ تمہِ تل مۄکلٲنی وُنہِ۔ قرآن، حدیث، امامن ہٕنٛدۍ اقوال، امامن ہٕنٛدۍ اقوال۔ مثال، مےٚ اوس اوترٕ اکھ وَنان پتہٕ، کُس تام حظ چھُ آمُت نجفہٕ پٮ۪ٹھ، تٔمۍ حظ ووٚنُے ژےٚ خلاف۔ مےٚ دوٚپُکھ، نہ، اشتباہ چھُ گوٚمُت، تٔمۍ آسہِ نہٕ مےٚ خلاف ووٚنمُت، تٔمۍ آسہِ بِچارَن کانٛہہ مسلہٕ ووٚن مےٚ خلاف آسہِ نہٕ۔ کیازِکہِ شیعہ عالمِ دیٖن پٮ۪ٹھ، نجفہٕ پٮ۪ٹھ آسہِ آمُت یا 20 ؤری آسَن گُزٲرمٕتۍ، 25 ؤری، سُہ ہیٚکہِ نہٕ ممبرس پٮ۪ٹھ یا سٹیجس پٮ۪ٹھ بیٚکِس عٲلمس خلاف ؤنِتھ یا بیٚکِس طٲلبِ علمس خلاف ؤنِتھ۔ تٔمۍ آسہِ کانٛہہ مسلہٕ ووٚنمُت، کیازِکہِ اہلِ تشیعن ہٕنٛدِس عٲلمس چھَنہٕ فرصتھٕے سُہ نیرِ قرآن حدیث نٮ۪بر بیٚیہِ کینٛہہ وَنہِ۔ کَتہِ چھےٚ فرصت؟ 50 مِنٹن ہُنٛد چھُ خطبہ جمعہ پَرُن۔ 50 مِنٹن ہُنٛد چھُ، مےٚ چھا سۄ فرصت؟ واللہ، میون، یعنی، یہِ چھُ گۄڈٕ پٮ۪ٹھَے میون نظریہ یِہوٚے روٗدمُت کہِ عالمِ دیٖن یُس سٹیجس پٮ۪ٹھ کھسہِ یا طالبِ علم، أمِس پزِ قرآن حدیث تبلیغس منٛز یوٗتاہ لیس آسُن کہِ أمِس گژھِ نہٕ فرصتھٕے آسٕنۍ بیٚیہِ کانٛہہ کتھ کرنس منٛز۔ پنٕنۍ ممبر، پنٕنۍ محراب، پنٕنۍ جمعہٕکۍ سٹیج تھٲیِو مخصوٗص قرآن خٲطرٕ، حدیث خٲطرٕ، ییٚمہِ خٲطرٕ، اقوالِ ائمہ خٲطرٕ۔ عالمِ دیٖنس گژھِ نہٕ فرصتھٕے آسٕنۍ بیٚکِس عالمس ٹارگیٹ کرنہٕ خٲطرٕ۔ وَلہٕ واز والوس عزت آز کٔرٕس۔ نہ، نہ، اَسہِ چھَنہٕ سۄ فرصتھٕے۔ مےٚ چھَنہٕ فرصت، خۄد بہٕ چھُس دَپان، بہٕ گوس طٲلبِ علم۔ مےٚ چھَنہٕ فرصتھٕے، بہٕ وَنہٕ ممبرس پٮ۪ٹھ بیٚیہِ کٲنٛسہِ، نہ چھُ آز تام بوٗزمُتٕے میٛانہِ ذٔریعہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز کَتھ۔ تابحال یُس عالم آسہِ پٔزۍ پٲٹھۍ، تٔمِس کَتہِ آسہِ فرصت؟ سُے اِنسان چھُ لُکن منٛز مقبوٗل گژھان، لُکن منٛز مقبوٗلِ عام گژھان، یُس دیٖن وَنہِ لُکن۔ سُہ چھُ لُکن ٹوٹھ گژھان، لُکن مقبوٗل گژھان۔ یُس بیٚکہِ سُنٛد دستار وٲلِتھ پننِس دستارس پۄہر کھالہِ، سُہ چھُنہٕ مقبوٗل گژھان، تٔمِس چھُ عزت پانس تہِ وسان۔